یزدس یاران چونے۔ صلی اللہ علیہ یا رسول اللہ۔ قدم چٲنی مبارک لامکان، جہانس پوشہِ وُن نوران چونے۔ صلی اللہ علیک یا رسول وسلم علیک یا حبیب۔ حضرت دوری چھُس گت کران آفتاب رو، ژٕ چھُکھ شمع بہٕ چھُس پروان چونے۔ صلی اللہ علیک یا رسول۔ مےٚ کٔرۍزٮ۪م دستگیری روزِ مےٚ، رٔٹِتھ محکم بہٕ چھُس تاوان۔ اللہ صلی اللہ علیہ۔ یا خلیل اللہ، یا نبی اللہ، یا صفی اللہ، وصلی اللہ علی سیدنا مولانا محمد وعلی آلہ وصحبہ اجمعین۔ اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا شر الدنيا وشر يوم الآخرة۔ مولائے کریم، نمازِ عشاء پوٚر با جماعت، یہِ کر پننہِ بارگاہہِ منٛز قبول۔ یِم کمی کوتاہی گٔے تِمن دِ معٲفی، یِم اتھٕ پھٲلٲوِتھ یِہِنٛدۍ حاجت روا۔ خدایا، یِم بیمار از کرُکھ شفا، یِم بے اولاد از کرُکھ